بہٕ درٛایَس نٮ۪بر، تِم ٲسۍ ترٛےٚ نفر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اَکھ وایرل ویٖڈیو کِلِپ شو، یُس زَن وٕنکیٚنَس سوشل میٖڈیاہَس پٮ۪ٹھ چھُ وایرل چَلان۔ اَتھ ویٖڈیو کِلپہِ منٛز ہیٚکِو تُہۍ وٕچھِتھ، یعنی دوستو، اَکھ کوٗر یُس زَن کِڈنیپ ٲسٕکھ کٔرمٕژ، کِڈنیپ کٔرِتھ کیٛاہ چھُکھ أمِس سۭتۍ کوٚرمُت، یہِ چھِ پانَے وَنان اَتھ ویٖڈیو کِلپہِ منٛز۔ ویٖڈیو کِلِپ ہاونہٕ برٛونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن آسہِ کٲشُر بوے۔ چلو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق مزیٖد کَتھ۔ بہٕ درٛایَس نٮ۪بر، تِم ٲسۍ ترٛےٚ نفر، اَکھ اوس اِمتیاز، بیٚیہِ اوس تنویٖر، بیٚیہِ اوس ؤسیٖم۔ یِمو نِیَس بہٕ کِڈنیپ کٔرِتھ 12 دۄہَن۔ مےٚ نیوٗن فون تہِ، سورُے کینٛہہ۔ پَتہٕ آے 12 دۄہہِ آیَس بہٕ ہٮ۪سَس تہٕ پَتہٕ ترٛٲیِس بہٕ یِمو سرینگر۔ بہٕ چھَس یَژھان بہٕ گژھٕ ہا بیٚیہِ تٔمۍ سۭتۍ، أمِس سۭتۍ نِکاح کٔرِتھ۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ سکریٖن پٮ۪ٹھ۔ یہِ ویٖڈیو کِلِپ چھُ وٕنکیٚنَس سوشل میٖڈیاہَس پٮ۪ٹھ وایرل چَلان۔ یعنی یہِ کوٗر چھِ پانَے اَتھ منٛز وَنان کہِ بہٕ ٲسٕس کِڈنیپ کٔرمٕژ۔ یہِ چھِ تِمَن لٔڑکَن ہُنٛد ناو تہِ وَنان، یِمو یہِ کِڈنیپ ٲسٕکھ کٔرمٕژ۔ أمِس کورِ چھُکھ اوسمُت نوٚوُے خانٛدر کوٚرمُت۔ یہِ چھُ وَنان، بہٕ درٛایَس ژیٖرۍ نٮ۪بر، اَتہِ آیہِ زٕ ترٛےٚ لٔڑکہٕ، چھِ تِہُنٛد ناو تہِ وَنان۔ یہِ چھُ وَنان، تِمو کٔرہَس بہٕ کِڈنیپ، پَتہٕ تھوٚوہَس واریاہَن دۄہَن بنٛد، یعنی فون تہِ نیوٗکھ۔ یہِ کَتھ حدس تام چھِ پوٚز؟ یعنی دوستو، أسۍ ہٮ۪کو نہٕ کٲنٛسہِ پٮ۪ٹھ الزام تہِ لگٲیِتھ کِہیٖنۍ، یوٚتام نہٕ اَتھ پٮ۪ٹھ اَصٕل پٲٹھۍ اِنویسٹِگیشن گژھِ پُلیٖس طرفہٕ۔ چوٗنٛکہِ تۄہہِ آسیو پَتہ، اگر کانٛہہ تہِ کرٛایم گژھِ، کشمیٖر پُلیٖس چھِ تَتھ جلدی کران سالو۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے، تُہۍ ہیٚکِو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اِجازت۔ اللہ حافظ۔